سُے ہو سُے تہٕ سُے آسی سُے سُے کٔرۍزِ ہیزو سُے یُس سٲری اندیش کاسی وحزو پایس پیتو جائے چان چھے گور بلتئی اوت سوت کہنو وسی تتی پیترن چھوئی پنس پانس وحزو پایس پیتو کندیو کورت میونی کندیو کورت میونی کیسا دتو تحزے وتی سنو کاسی ہند کہنو چونی وحزو پایس پیتو